پیارے بچو، کلاس تھٲڈ پرٛایمری، سبجکٹ چھُ اُردو۔ ٹاپِک چھِ أسۍ پَران اَتھ منٛز راکھی کا تہوار۔ تہٕ أسۍ چھِ کَران اَتھ منٛز ایٚگزرسایز، سوال، یِم مَشق کَران چھِ أسۍ۔ سوال نمبر چھِ اَسہِ آز کَرُن سوال نمبر 4، 3 تام چھِ اَسہِ کوٚرمُت، آز کَرو أسۍ سوال نمبر 4۔ بچو، تُہۍ کٔڑِو پَنٕنۍ کِتاب، اَتہِ کٔڑِو صفحہ نمبر 40، پیج نمبر 40۔ تہٕ سوال نمبر 4 کُن تھٲیِو تُہۍ اَصٕل پٲٹھۍ دھیان، تُہۍ تھٲیِو اَصٕل پٲٹھۍ نظر، یہِ کیٛاہ چھِ اَسہِ وَنان۔ یہِ کیٛاہ چھُ سوال نمبر 4؟ دَپان، الف کے ہر جملے کا دوسرا حصہ بے میں تلاش کر کے جملے مکمل کیجیے۔ دَپان، الفُک أڑ حصہٕ چھِ یَتھ بے یَس منٛز۔ یہِ چھُ اَسہِ ژھانٛڈُن، یہِ چھُنہٕ اَتہِ اَصٕل پٲٹھۍ ترتیٖب سۭتۍ لیکھِتھ کِہیٖنۍ، یہِ چھُ اَسہِ اورٕ یورٕ لیکھِتھ۔ اَسہِ چھُ ژھانٛڈُن صحیح کُس کَتھ لَگہِ تہٕ سُہ مُکمل جملہٕ بَنہِ اَسہِ۔ گۄڈٕنٮ۪تھٕے کیٛاہ چھِ؟ گۄڈٕنٮ۪تھ چھِ اَسہِ یورٕ کَنِکۍ پَرو، پَتہٕ پَرو یورٕ کَنیُک، وٕچھو أسۍ کُس کَتھ سۭتۍ رَلہِ۔ یہِ چھُ اوشا نے موہن کو اپنے۔ یِم منٛز چھُ وٕچھُن کَتھ سۭتۍ لَگہِ، بہنوں کا تہوار ہے چھا، انتظار کر رہی تھی چھا، راکھی باندھتی ہے چھا، رکشا بندھن بھی کہتے ہیں، ہاتھ سے مٹھائی کھلائی۔ اوشا نے موہن کو اپنے ہاتھ سے مٹھائی کھلائی۔ اَتھ لَگہِ یِہوٚے۔ تُہۍ تھٲیِو نظر، یہِ کیٛاہ لَگہِ وۄنۍ؟ گۄڈٕنِکِس لَگہِ لاسٹُک۔ اوشا نے موہن کو اپنے ہاتھ سے مٹھائی کھلائی۔ وۄنۍ کُس لوٚگ؟ گۄڈٕنِکِس کُس لوٚگ؟ لاسٹُک۔ وۄنۍ وٕچھو دوٚیمِس کیٛاہ لَگہِ، یہِ کیٛاہ؟ راکھی کے تہوار کو کیٛاہ لَگٮ۪س؟ رکشا بندھن بھی کہتے ہیں۔ دَپان، راکھی کے تہوارَس کیٛاہ چھِ بیٚیہِ وَنان؟ دوٚیِم ناو کیٛاہ چھِ تَتھ وَنان؟ رکشا بندھن۔ یہِ لَگہِ ییٚکیٛاہ۔ شاباش۔ یِتھَے پٲٹھۍ چھِ ترٛیٚیِم، یہِ ترٛیٚیِم۔ دَپان، اوشا پہلے ہی سے کیٛاہ ٲس کَران سۄ؟ گۄڈٕنٮ۪تھ پٮ۪ٹھَے کیٛاہ ٲس سۄ؟ انتظار کر رہی تھی۔ دَپان، سۄ ٲس گۄڈٕنٮ۪تھ پٮ۪ٹھَے کَران انتظار۔ اوشا پہلے ہی سے انتظار کر رہی تھی۔ سۄ ٲس انتظارَس بِہِتھ، مےٚ کَر یی اورٕ بوے، تہٕ ٲس انتظارَس بِہِتھ۔ پَتہٕ چھِ بیٛاکھ یہِ کہِ بہن اپنے بھائی کو راکھی باندھتی ہے۔ بیٚنہِ چھِ لاگان بٲیِس راکھی۔ بہن اپنے بھائی کو راکھی باندھتی ہے۔ پَتہٕ چھِ لاسٹُک، راکھی کا تہوار بھائی، اَتھ لَگہِ گۄڈٕنیُکُے، بھائی بہنوں کا تہوار ہے۔ یہِ اوس الف پارٹ، یہِ اوس بے پارٹ۔ یہِ کیٛاہ اوس؟ یہِ اوس الف پارٹ تہٕ ہُہ اوس بے پارٹ۔ وۄنۍ کیٛاہ لَگہِ؟ گۄڈٕنِکِس کیٛاہ لَگہِ؟ تُہۍ تھٲیِو اَصٕل پٲٹھۍ نظر، بیٚیہِ وَنہٕ بہٕ، اوشا نے موہن کو اپنے ہاتھ سے مٹھائی کھلائی۔ دَپان، اوشَن ہسا آپرٕ پنٛنہِ اَتھٕ سۭتۍ بٲیِس مِٹھٲے۔ کیٛاہ آپرٕنَس؟ مِٹھٲے۔ راکھی کے تہوار کو رکشا بندھن بھی کہتے ہیں۔ دَپان، یُس یہِ راکھی کا تہوار، یُس یہِ راکھی، یہِ بوٚڑ دۄہ چھِ، اَتھ کیٛاہ چھِ بیٛاکھ ناو؟ رکشا بندھن۔ بیٛاکھ کیٛاہ چھِ؟ اوشا پہلے ہی سے انتظار کر رہی تھی۔ بہن اپنے بھائی کو راکھی باندھتی ہے۔ لاسٹُک، راکھی کا تہوار بھائی بہنوں کا تہوار ہے۔ یہِ اوس سوال نمبر 4۔ تُہۍ کٔڑِو وۄنۍ پیج نمبر 41، اَتھ پٮ۪ٹھ چھِ سوال نمبر 5۔ أتھی پٮ۪ٹھ چھِ، أڑہَن چھِ یِتھی پٮ۪ٹھ، تُہۍ تھٲیِو نظر۔ گۄڈٕنیُک پارٹ، سوال نمبر 5 چھُ یہِ، مناسب لفظ تلاش کر کے خالی جگہوں پُر کیجیے۔ مُنٲسِب لفظ چھِ اَتہِ، اَتہِ چھِ زٕ زٕ لفظ ییٚکیٛاہ یِم یَتھ منٛز تھٲومٕتۍ۔ یِمو دۄیو منٛز چھُ اَسہِ وٕچھُن صحیح لفظ کُس چھُ، سُہ چھُ لاگُن یَتھ خٲلی جایہِ منٛز۔ یِمو دۄیو منٛز چھُ اَسہِ ژھانٛڈُن کُس ہیوٗ چھُ صحیح۔ دَپان، اس نے موہن کی ڈیش ڈیش پر راکھی باندھی۔ تِم یورٕ کِنۍ چھِ دِتھ کلائی تہٕ گردن۔ تٔمۍ لوگا تَس نَرِ یہِ راکھی کِنہٕ تٔمۍ گٔنٛڈ أمِس گردِنۍ؟ شاباش، کَتھ گٔنٛڈنَس؟ کلائی، کلائی وَنان چھِ نَرِ۔ اس نے موہن کی ڈیش ڈیش، ڈیش ڈیشَس منٛز کیٛاہ لَگہِ وۄنۍ؟ کلائی پر راکھی باندھی۔ یہِ اوس پارٹ نمبر 1، وۄنۍ چھِ 41س پٮ۪ٹھ باقٕے۔ یہِ کیٛاہ چھِ بیٛاکھ پارٹ؟ اوشا نے موہن کے ماتھے پر ڈیش ڈیش لگایا۔ ییٚکیٛاہ چھِ یِم زٕ پارٹ یَتھ تہٕ لفظ دِتھ، تِلک لوگنَس ہا کِنہٕ رنٛگ لوگنَس؟ کیٛاہ لوگنَس؟ تِلک۔ تِلک سُہ ٹیُک کوٚرنَس تہٕ رنٛگ موٚتھنَس نہٕ کِہیٖنۍ، اس لیے کیٛاہ لَگہِ یَتَتھ؟ ییٚکیٛاہ تِلک لَگہِ یَتھ خٲلی جایہِ ڈیش ڈیشَس منٛز۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ، رانی نے یہ راکھی بیچ کر آپ کو اپنا ڈیش ڈیش بنایا۔ دَپان ییٚلہِ رانی یہِ راکھی سوٗز تہٕ أمۍ بنووا یہِ پَنُن بوے کِنہٕ یہِ بنووُن دوس؟ رانی نے یہ راکھی بیچ کر آپ کو اپنا بھائی بنایا۔ وۄنۍ کیٛاہ لَگہِ اَتَتھ؟ بھائی، یا ڈیش ڈیشَس منٛز لَگہِ بھائی بنایا۔ یہاں پر رسم ہے کہ بہن اپنے ڈیش ڈیش کی کلائی پر راکھی باندھتی ہے۔ ییٚتہِ کیٛاہ رٮ۪واج چھِ؟ ییٚتہِ چھا بٲے چھا لاگان بیٚنہِ یَتھ گنٛڈان راکھی کِنہٕ بیٚنہِ چھِ بٲیِس گنٛڈان کِنہٕ درُے چھِ گنٛڈان راکھی؟ شاباش، درُے چھِ گنٛڈان راکھی۔ مُکھ کیٛاہ چھِ؟ یہاں پر رسم ہے کہ بہن اپنے بھائی کی کلائی پر راکھی باندھتی ہے۔ وۄنۍ کیٛاہ لَگٮ۪س یَتَتھ؟ بھائی۔ کیٛاہ لَگہِ یَتھ ڈیش ڈیشَس منٛز؟ بھائی۔ یہِ اوس سوال نمبر 5۔ وۄنۍ کَرو أسۍ سوال نمبر 6۔ سوال نمبر 6 کیٛاہ چھِ وَنان؟ مثال دیکھ کر مذکر کے مقابلے میں اس کا مونث لفظ لکھیے۔ دَپان مونثَس چھِ لیکھُن یورٕ کِنۍ، مذکرَس چھِ لیکھُن یورٕ کِنۍ مونث۔ یِتھَے پٲٹھۍ تُہۍ وٕچھِو، اَتھ چھِ أمۍ مثال دِژمٕژ، یہِ چھِ دیور، اَتھ کیٛاہ چھِ أمۍ لیوٚکھمُت؟ دیورانی۔ دیور، دیور وَنان چھِ درُیِس، دیورانی گٔے دٕرکاکٕنۍ۔ تہٕ دیورَس کیٛاہ یی وۄنۍ؟ شاباش، دیور، دیورانی۔ یِتھَے پٲٹھۍ چھِ یورٕ کِنۍ بیٚیہِ مذکر مونث، تہٕ یِمَن چھِ اَسہِ پانَے لیکھُن۔ کیٛاہ چھُکھ لیکھُن؟ پانَے۔ اَکھ اوس یِم مثال اَسہِ ؤنۍمٕتۍ، وۄنۍ لیکھو أسۍ باقٕے پانَے۔ یہِ کیٛاہ چھِ یورٕ کِنۍ مذکر؟ یہِ چھُس مونث۔ راجا، راجا، اَتھ کیٛاہ لَگہِ؟ شاباش، رانی، رے الف ران، نُنی نی کیٛاہ گوٚو؟ رانی۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ، کیٛاہ چھِ؟ بیٛاکھ کیٛاہ چھِ؟ راجا۔ یہِ راجا لیوٗکھ۔ بیٛاکھ چھِ لڑکا، یہِ لڑکا۔ اَتھ کیٛاہ لَگہِ؟ لڑکی۔ کیٛاہ لَگٮ۪س؟ لڑکی۔ وۄنۍ کیٛاہ لَگہِ لڑکَس؟ لڑکی۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ، کیٛاہ چھِ؟ مُرغا۔ یہِ کہِ مُرغا۔ اَتھ کیٛاہ لَگہِ؟ شاباش، مُرغا۔ اَتھ کیٛاہ لَگہِ؟ مُرغا۔ کیٛاہ چھِ مےٚ لیٖکھمٕتۍ تہِ، بہٕ تھاوٕ بیٚیہِ ہاوٕ بہٕ مُرغی۔ کیٛاہ چھِ؟ مُرغی۔ کیٛاہ لَگہِ مُرغَس کیٛاہ لَگہِ؟ مُرغی، شاباش۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ، أکہِ یہِ مرد، مرد، اَتھ کیٛاہ لَگہِ؟ عورت۔ کیٛاہ لَگٮ۪س؟ عورت۔ مرد، اَتھ لَگہِ عورت۔ یِم ٲسۍ مذکر مونث۔ بیٚیہِ پَرٕ بہٕ، تُہۍ تھٲیِو نظر۔ راجا، رانی۔ راجا، رانی۔ راجا گوٚو اَصٕل بادشاہ راجا تہٕ رانی گٔیَس، رانی گٔے بادشاہ باے۔ یِتھَے پٲٹھۍ چھِ لڑکا۔ لڑکا گوٚو لڑکہٕ کوٚٹ تہٕ یَتھ کیٛاہ لَگہِ؟ لڑکی۔ کیٛاہ لَگٮ۪س؟ لڑکی۔ یِتھَے پٲٹھۍ چھِ مُرغا، اَتھ کیٛاہ لَگہِ؟ مُرغا، مُرغی۔ مرد، عورت۔ مرد گوٚو مۄہنیوٗ تہٕ عورت گٔے زٔنۍ۔ بیٚیہِ پَرٕ بہٕ راجا، رانی، لڑکا، لڑکی، مُرغا، مُرغی، مرد، عورت۔ یِم ٲسۍ مذکر مونث۔ وۄنۍ کیٛاہ کوٚر اَسہِ؟ سوال نمبر 4، 5 تہٕ 6۔ مےٚ باسان آز کَرو یُتُے تہٕ یہِ باقٕے زٕ ترٛےٚ سوال یِم کَرو صُبحَے۔ یہِ کٔرۍزیو اَصٕل پٲٹھۍ، لیٖکھزیو کاپی پٮ۪ٹھ۔ سٲرٕے کٲم ٲسۍزیو کَران اَصٕل پٲٹھۍ، یاد تہِ کَران۔ پَگاہ آسہِ اِمتِحان، اِنشاء اللہ گژھن حالات ٹھیٖک تہٕ تِژھ پھِر گژھیو نہٕ پرٛابلِم، مُشکِل گژھِ نہٕ کِہیٖنۍ۔ أتی آسہِ تۄہہِ ایٚگزَرسایز یہِ کٔرِتھ، لیٖکھِتھ تہٕ یاد کَرنَس لَگہِ نہٕ تَمہِ پَتہٕ کِہیٖنۍ۔ شاباش، بِہِو خۄدایَس حوالہٕ، اللہ حافظ۔